Gagan! What? What are you doing? Korhokai chai rusti? So chai rusti kya bhagos bat rusti thi wahi. Gar rusti thi gos. Kulap chu. Vadun malag wain. Acha se kya chu yu ta khosh az. Poz wain ya. Ado wan po. Az isi me rishto ushne aimi. Tata gai selection au gai. Na majiz ri. Na majiz ri. Acha timi gairik thi osa umat. Oh wa wa gairik kya sairi. Ta khandarin pan. Na khandarin nos na amchi. Pat kit pet wuchat. تہن مال ڈی پی تہ واٹسپ پروفائل ہوں تو واٹس ایپ پروفائل گئی زی نا گوڈ وزی آدھار کارڈ آدھار کارڈ وچ بہ گوس گھر رستی امے بوجو گاگن آو کھا بلائی لگنی تلو کیا چھ وی تلو کیا مے کیا چھ کھمت چون ژس کیا وی دیمس ویڈیوس مس تی ایتی ات کوت گاس گھر رستی گوس نیبر کن چھ رود بہ کیا کر وی کوت گاس چشے پاتا پختل نکھا پانن گار آو پانن گار کد دیما اچھا وان چشے پاتا وان تل کیا چھ یاس دندر وان یل نیبرمس ملکس مس نہ کوس نی چوس کرن کل دو تہس مو چھ پائی تمس کیا چھ وانن کیا چھ وانن دان چھ یلو بیٹا ٹیبلٹ کھاور سو جاوا چھ شی پت سے چھ پائی کشیر ہن کت وی ونے بوتیا کیا یل کشیر مس چھ نہ کیسے گسن کل دو تمس مو چھ تمس وانن اور چھنگ انت گام چھ چھ وی ہوشیاری چون دوست چھ شاد کھارن نچ چوتی شون ات کال دود گشی نہ یار دود گشی بنیرا امن نا بھائی بھی میتی یار دفا سوال اکھ تراو نا اس بوزن اچھا تھاو او نا تراو تراو نو تروین تو اسے قابل چھ تراو سکے دھمکی یو دیون سود ون جی سوال تراو بو بو ہکا ترایت اچھا بہ ہکا ترایت وا سوال چھ یہ کہ ڈیٹس تو تاریخس مس کیا فرق سہل مسل نو وانوس ڈیٹ چھ اس کرن لڑکین سی تو تاری گو آز اس میں تھانس پہ تاری گو گو سہی گاگن ژ کیا کرن ایتن اتو یہ سچی گومت خراب مے کو رات رات اس بو ٹپ کرن پاور اسن آ چھ نہ یونی ہڑ ہڑ امس کے گومت سدی یت نظر امس چھ خراب گومت تلا ٹھور اک سکن یہ آواز گاسن کیا تھائی نا تلا آواز اس ٹھیک گاسن تلا مے دی وشن اتا یہ نا چھنو یہ سوئچ خراب اد یہ چھ دماغ چون خراب اے کیا گوی چھ پاگل انسان دفا کس یت کیا نو ہور کن تہ تراو نظر او نو ون چھ بلبی انن اتا بلبی نیران خرچ بڑیو بائڈ نا چیٹ اس یہ کھاندر کارن روپے دے دیکھن اتا دبا یا پر نیران جلدی بیک سوا تراوا بہ ہکت رہی آ اے کر خود کشی بیاہ گو تمس پت پت کر تلا ون کیا ون ثی مے نا پائی ام متعلق اخ اس بے روزگار اسس نی بچیرس کارے بانن کرن خودکشی بیاہ اس خاندر وول ون یہ خاندر وول کیا گو پوچھ بہو تیل کر خودکشی مورنا تو چھوٹ یہ کھسی وی باہر ژال یتنس واے یمن کُلین کِتھ پٲٹھۍ چھُکھ مسک اوسمُت واے مےٚ اوس ٹینشن یِہِنٛدۍ بدلہٕ ٹِنکل چھُ ہُہ کوٚرمُت بِچارٮ۪ن ہُمِس ہیٚکِس چھُنہ کِہیٖنۍ کوٚرمُت أمِس کیٛاہ دٔلیٖل اوس أمِس کیٛاہ کَرن مےٚ بوٗز اُہُنٛد مول چھُ رانٛڈٕ اچھا أمۍ چھُے نہٕ دیُتمُت ٹِنکلی کَرنہِ تہٕ أمۍ زٕ ژور چھُ گوٚمُت لاچارا ہڑو تُہۍ کیٛاہ کَران تِمن نفرن چھُکھ ٹِنکل کوٚرمُت أسۍ چھِ نہ برونٛٹھ کِنۍ نفر کھڑا پرٛیسِو یِم چھا نفر اوا کیٛاہ چھِ وَنان تُہۍ چھُو ڈٔلۍ مٕتۍ اوا